مےٚ حظ چھُ ناو عادل رسول رٲتھر، بہٕ حظ چھُس روزان سۄپر دیوسر. اسہِ حظ چھُ پانہٕ أسۍ چھِ پانہٕ محنت کران حظ یِمن، یوٗتاہ نہٕ تیٖژاہ چھِ أسۍ پانہٕ محنت کران. ہُپٲرۍ حظ چھِ ڈاکٹر سُنٛد أسۍ مشورٕ پرٛژھان ڈاکٹرن، یِم ہسا چھِ اسہِ اصل مشورٕ دِوان تہٕ أسۍ تہِ ہسا چھِ یِہنٛدی مشورس پکان. نہ حظ یہِ چھُ گورمینٹن اسہِ دیُتمُت، أسۍ چھِ گورمینٹٕکۍ شُکُر گُزار کہِ اسہِ کوٚر یِمو مدد تمہِ ساتہٕ. تہٕ وٕنکیٚن ہسا چھِ أتھۍ پٮ۪ٹھ حظ أسۍ چھِ زٕ بارٕنۍ حظ، ہتھ چھُ اسہِ گورمینٹُک حظ، پانٛژھ چھِ اسہِ پتہٕ بنٲومٕتۍ بیٚیہِ حظ کیش پٮ۪ٹھ فیٖڈس. أسۍ حظ کٔر یوٗز سۄ ڈۄڈ رٮ۪تھ ہیٚتھ حظ کٔر سۄ اسہِ استعمال، مگر مےٚ حظ چھُ باسان واریاہ بیسٹ چھِ سۄ تیارٮ۪ن خٲطرٕ، گروتھ تہِ حظ چھِ بڑان تہٕ دۄد تہِ حظ چھُ گرِ روزان. مِنرل کیک چھُ آمُت حظ بیاکھ حظ، سُہ چھُ أسۍ دہ دہ پنٛداہ پنٛداہ گرام دِوان حظ تہٕ تمہِ سۭتۍ حظ چھُ واریاہ بیسٹ روزان تیوٗر، مضبوٗطی تہِ حظ چھُ تیٖرس روزان، ہُپٲرۍ چھُ گروتھ کران جلدی تیوٗر حظ. جِناب سٲنۍ مسیج چھِ یی، نوکری پتہٕ چھُ روزُن، البتہ پننہِ حِسابہٕ چھِ کوٗشِش کرٕنۍ، اگر پتہٕ ییٚمِس خۄداین آسہِ لیوٗکھمُت تٔمِس دِیہِ. بوٚڑ چیٖز حظ چھُ وٕنکیٚن چھُ گورمینٹ واریاہ فٲیدٕ دِوان، شیٖپ ہسبینڈری چھِ یا اینمل ہسبینڈری تہِ، یہِ چھُنہٕ وۄنۍ دَپو شیٖپٕے ووت نہ، اتھ چھُنہٕ کھوژُن تٔمۍ کٲنٛسی برابر دی اینمل ہسبینڈری سۭتۍ، سُہ کرِ تتھ سۭتۍ کٲنٛسی شیٖپ ہسبینڈری. البتہ سٲنۍ مسیج چھِ اسہِ چھُ پنُن فٲیدٕ وٕچھمُت شیٖپس، أسۍ ونو شیٖپسٕے پٮ۪ٹھ، أسۍ ہٮ۪کو نہٕ ہۄتھ پٮ۪ٹھ ؤنِتھ. اتھ ہسا چھِ کوٗشِش کرٕنۍ کہِ یِمن سۭتۍ تعاوُن کرُن، یِم ہسا دِنۍ اتھ سِکیٖم، سُہ تہِ ہسا گژھِ روزگار بنہِ تٔمِس. بیٚیہِ چھُ شیٖپ والٮ۪ن سۭتۍ خاص کر یِمن سۭتۍ چھُ پکُن اصل پٲٹھۍ، یِم ہسا دِن واریاہ فٲیدٕ، یِم ہسا چھِ دِوان تہِ بِچٲرۍ. یِم نسا چھِ ہُہ اسہِ نہ چھَس کانٛہہ پرابلِم گژھان، أسۍ چھِ شیٖپ والٮ۪ن فونٕے یوت کران، یِم ہسا چھِ کُنہِ دورِ واتان حظ. بہٕ حظ چھُس راشد صٲب کُشوارِ پٮ۪ٹھ، اسہِ حظ اوس تھوٚمُت مال، مےٚ باسیٚو یتھ منٛز فارمِنٛگ چھِ اصل تہٕ تٔتھۍ سۭتۍ کٔر اسہِ کٲم، اسہِ لوٚگ تھوڑا بہت ییٚتھۍ کُن گژھُن. ییٚمہِ ساتہٕ مےٚ فارم سٹاٹ کوٚر، مےٚ لوٚگ دہ تیرے پتہٕ أتھۍ سۭتۍ لٔگۍ مےٚ، وٕنکیٚس چھِ مےٚ تیٖر لگ بگ زٕ ڈاے ہتھ. مےٚ حظ باسے یۄس یہِ سکاسٹم فیٖڈ بنٲو، مےٚ حظ باسے یہِ واریاہ گُڈ، واریاہ بیسٹ. مےٚ حظ کٔر یہِ پنٕنِس فارمس منٛز یوٗز، کیازِ مےٚ چھِ تیٖرس زٕ ڈاے ہتھ، مےٚ حظ کٔر یِمن منٛز یوٗز. مےٚ حظ چھُ یہِ لۄکُٹ فارم ییٚتہِ گرِ، بیاکھ فارم چھُم نٮ۪برٕ کن بنٛد. یہِ حظ چھُ مےٚ کیش ویٹُک یۄس یہِ سکاسٹم پروڈکٹ بنوو اکھ کیک، مےٚ حظ باسیٚو یہِ تہِ بہتر، مگر یہِ گژھِ پراپر ڈوزیج آسٕنۍ. مےٚ حظ چھُ ڈاکٹر مُدثر صٲب، ڈاکٹر سجاد صٲب یا ڈاکٹر محسن صٲب، بہٕ ہسا چھُس یِمن گۄڈٕنیٚتھ مشورٕ پرٛژھان بہٕ کِتھ کٲٹھۍ دِمہٕ یِمن فیٖڈ، بہٕ کِتھ کٲٹھۍ کرٕ پراپر گایڈنس، پتہٕ چھُس بہٕ گرِکٮ۪ن ونان یِتھ کٲٹھۍ کٔرِو یتھ. مےٚ باسیٚو یہِ پننہِ خٲطرٕ ویل بِزنِس، یہِ مال پنُن یا مےٚ گوٚو ییٚمہِ سۭتۍ گوٚوُس بہٕ سٹینٛڈ. مےٚ حظ کوٚر یہِ پننِس فارمس منٛز یوٗز یہِ پروڈکٹ، مےٚ باسیٚو گُڈ. بہٕ ہیٚکہٕ نہٕ تِمن ؤنِتھ کینٛہہ یہِ تِمن کیاہ باسیٚو کیاہ نہٕ باسیٚو، مےٚ حظ کوٚر پننِس فارمس، کیازِ مےٚ چھِ زٕ ڈاے ہتھ تیٖر. یۄس یہِ کیش ویٹ فیٖڈ چھِ گۄڈٕنیٚتھ چھِ کٔرمٕژ یِمو یہِ پانس استعمال تتہِ فارمس منٛز، یہ سکاسٹس منٛز چھِ گٔمٕژ یہِ یوٗز. تہٕ ابھی جو ہمارا جو فیٖڈ یہاں پے چل رہا ہے وہ کیش ویٹ فیٖڈ چل رہا ہے جو ابھی سکاسٹ نے ابھی یہاں امپلیمنٹ کیا، یہاں پے لانچ کیا. تو یہ جو کیش ویٹ فیڈ ہے یہ سب سے اچھا فیڈ ہے، کیونکہ سب سے پہلے یہ بتانا چاہوں گا بریڈرس کو کہ یہ جو کیش ویٹ فیڈ ہے یہ سکاسٹ نے تیار کیا ہے، اور سکاسٹ سب سے ٹرسٹڈ انسٹیٹیوٹ ہے ہمارے یہاں پہ. تو اس میں کوئی ایسا ایشو نہیں ہے، یہ آپ آرام سے یوز کر سکتے ہو. کیش ویٹ فیڈ آیا، اس کے اور بھی کچھ پروڈکٹس ہمارے پاس جو جیسے یوریا مولاسز منرل بلاکس ہمارے پاس آئے، کچھ منرل مکسچر انہوں نے دیا تھا. لیکن اس میں سب سے بڑی بات یہ ہے کہ آپ کو جو ڈاکٹر صاحب یہاں پہ ہے ان سے آپ کو مشورہ کرنا چاہیے کہ کتنا ہم اس کو یوز کریں، کس پرپورشن سے یوز کریں، کس ڈوزیج سے یوز کریں. اس میں اس کے جو ریزلٹس ہیں بہت اچھے آئے میرے. جو ریسنٹلی بھی میں نے بھی دیکھا تھا سوشل میڈیا پہ ایک ویڈیو سرکولیٹ ہو رہا تھا جس میں کچھ دو چار شیپ کسی بریڈر کے مر گئے تھے. تو آئی ڈونٹ تھنک سو اس سے ہوا ہوگا، وہ اس چیز سے نہیں ہوا ہوگا وہ. اگر اس سے، کیونکہ یوریا جو ہوتا ہے، یوریا پوائزننگ اگر ایکسس زیادہ کھائے، اس میں اتنا زیادہ پرپورشن نہیں ہوتا ہے کہ اگر اینیمل کھائے اور اسی ٹائم مر جائے، تو یہ ایسے مجھے نہیں لگتا اس میں کوئی اور ایشو ہوگا. ایسے ایشوز سے نہیں ہوا ہوگا کہ کوئی اور ایشو سے وہ مر گئے ہوں گے تو پھر اس نے یہ یوریا مولاسز وہاں رکھے ہوں گے. بس یہی میسیج ہے کہ آپ اس فیڈ کو آرام سے اس سے یوز کیجئے، اور یہاں پہ ہمارے ریسورس پرسن ہیں جو، تو ان سے آپ کنٹیکٹ کر لیجئے، اس سے ملیے ان سے، اس کے پاس یہ پروڈکٹ سارے اویلیبل ہیں، آپ وہ لے آئیے اور یوز کیجئے.